ہتو غنیا، نو آز حض چھِ شبِ قدر، تو توتہِ أنۍ زِ ہا کینٛہہ سِنۍ پاوٕے۔ توتہِ کھٮ۪مہٕ ہاو کالچن اِفتِیارن بتس سۭتۍ، بیٚیہِ کھٮ۪مہٕ ہاو پتہٕ سحرن۔ اہن، آز حض یُتھ بوٚڑ دۄہ چھُ، یُتھ بوٚڑ دۄہ چھُ۔ مےٚ ہا باسان، ؤریس چھُنہٕ یُتھ دۄہ زانٛہہ آسان، یُس آز چھُ دۄہ۔ اہن، ژٕ چھُکھ نہٕ ییٚمہِ کمرٕ منٛزے نیران، یہِ گوٚو تاوَن۔ تو ژٕ کر کٲم، اکھ گژھ أمِس پُجِس نِش، کیٛاہ؟ اتے کرکھ ژٕ کٲم، اتے انکھ ژٕ مَژھِ پاو جورا، سۄے کہِ ژیٹہٕ ہُن، بیٚیہِ انکھ تیٚمبر ہٕنٛدی نہ، اتے کرہوس کٲم، اتے بناوہوس رِستہٕ۔ أمِس میانہِ گاو دِیِن خۄداے صحت، یہِ چھُ دِوان دۄدٕ پھیٚڑ اصل۔ ترٛیٚیو گرو نیوٗ اتہِ پٮ۪ٹھ دۄد، بیٚیہِ چھُ وُنہِ تہِ پانس۔ سٲری بناون آز دۄدٕ یکھٕنۍ نہ، أسۍ تہِ بناوو۔ وۄتھ غنی کھرِ، پتو گژھِ۔ نَے ساجہِ، وۄنۍ چھِ آسان شبِ قدرٕ یِمو یِمو ناٹو سۭتۍ۔ اہن، شب چھُ آسان امہِ موٗجوٗبے، خۄداے سٕنٛز عبادت کرنہٕ موٗجوٗب، اگر کینٛہہ گۄناہ چھِ تِمنٕے معٲفی منٛگنہٕ موٗجوٗب۔ بیٚیہِ چھُ امہِ دۄہ گوٚمُت قرآن نٲزِل۔ اہنہِ، امے موٗجوٗب چھِ بناوان شبِ قدر۔ شبِ قدر نَے چھِ بناوان، وۄنۍ کھٮ۪مو أسۍ رِستہٕ، وۄنۍ کھٮ۪مو گۄشتاب، اہنہِ وۄنۍ کھٮ۪مو کۄکر۔ امہِ موٗجوٗب نہِ، اتھ گوٚژھ آسُن سُہ ہوٚکھ ہاکھ سیُن۔ تٔتھۍ چھُ خۄداے تھاوان قبوٗلیت شبس۔ اہنہِ، اتے چھُ خۄدایس منٛگُن، کرُن چھُ زارٕ پارا وارٕ پارا نہ، دیو کرِ ہا سانٮ۪ن گۄنہن مغفرت۔ اہنہِ، أسۍ حض چھِ سمندرِ سُمبتھ گۄناہ، سمندرِ سُمبتھ چھِ أسۍ گۄناہ۔ مےٚ چھُنہٕ بٔڑ باسان سُہ کرِ اَسہِ گۄنہن مغفرت۔ البتہ تیٚلہِ تہِ چھِ وۄنۍ اُمید آسان تھاوٕنۍ۔ تٔمۍ چھُ دوٚپمُت، بہٕ کرہو معاف، تُہۍ مٔنٛگِو مےٚ۔ سۄے راتھ چھِ آزٕ گۄنہن معاف کرنٕچ۔ وۄنۍ ییٚلہِ ژٕ ییٚتھۍ راتس کھٮ۪کھ رِستہٕ تہٕ کۄکر، پتہٕ کیٛاہ منٛگہِ؟ تلو غنی کھرِ، ژٕ چھُکھ پونٛسہٕ بچاوان دۄہے۔ دۄہے چھُکھ ژٕ لاگان کنجوٗس۔ نو رووٕے کتھ کُن ژےٚ؟ تو یِمن بڑٮ۪ن دۄہن پٮ۪ٹھ گوٚژھ انسان خرٕچ کرُن۔ نو ییٚلہِ نہٕ یِمن بڑٮ۪ن دۄہن پٮ۪ٹھ انسان خرٕچ کرِ، نو پتہٕ کر کرِ؟ اہن، پتہٕ کتھ لگن تِم پونٛسہٕ؟ ہاے میانہِ خۄداے، بہٕ چھَس دپان، ژےٚ چھُیا تمہِ دۄہ انسان کینٛہہ چیٖزٕے اوسمُت کِنہٕ ژٕ چھُکھ بدل کینٛہہ بلاے اوسمُت؟ نو ہوونی کتھ کُن ژےٚ؟ دپان، نو یِمن بڑٮ۪ن دۄہن چھُ انسانس خوشی آسان۔ أسۍ چھِ زِندٕ ییٚمہِ بَڑٕ دۄہ۔ اہن، وٕچھ تہٕ تِمن کُن تہِ۔ وٕچھ تۄہہِ اوترٕے کۭتیٛاہ گُزرے یَتھ سٲنِس ہمساے گٔرتِس منٛز۔ اہن، أکیٛاہ اگر وٕنکٮ۪ن شب کرِہن دیو منٛگہِ ہن، گۄنہن گژھِ ہاکھ مغفرت۔ اتے اگر پتہٕ گژھِ ہن رٕتۍ گژھِ ہن۔ ژٕ پَر شُکُر أسۍ چھِ زِندٕ۔ اہن، ژٕ چھُکھ اَتھ تہِ لاگان کنجوٗسگی کران۔ ہے افسوس، ہے افسوس۔ نو غنی، یِم دۄہ نا یِن پتہٕ بیٚیہِ، بوٗزیَس ؤریَس کُس۔ ہاے ساجہِ، نَے ژٕ کَتہِ چھَکھ میون مانان؟ تُہۍ گٔژھِو نا أزچہِ زنانہِ یورُک مانُن تہِ نہ۔ أسۍ کَرٕہاو کَتھ۔ نہ، ییٚلہِ نہٕ تُہۍ ماننٕے چھِو، تُہۍ چھِو پننی قٲقلہ کران نہ۔ اہنہِ وۄنۍ کیٛاہ وَنہو تۄہہِ؟ وَلَے بہٕ ہاے گژھٕ وۄنۍ دُکانسٕے پٮ۪ٹھ، وَلَے اَنَے، بیٚیہِ ما چھُ یہِ اَنُن وَنُن کینٛہہ؟ تیٚمبر ہٕنٛدی تہٕ بیٚیہِ چھُ یِہوے مَژھِ پاوا جورا اَننہِ، وَلَے بہٕ ہاے اَنہٕ، کینٛہہ نہ حض چھُنہٕ پَرواے۔ مگر ژیٹَے ویٹَے نہٕ بہٕ کینٛہہ، مےٚ چھِ پَتہٕ نَرِ دَگ آسان کَران۔ پٮ۪ٹھٕ چھَکھ دَپان بیٚہہ روزدَر۔ بیوٗٹھُس وۄنۍ روزدَر تہٕ وۄنۍ کَتہِ آسہِ مےٚ ییٖژاہ ہٮ۪کَتھ تہٕ وۄنۍ بیٚہمہٕ بہٕ لٔسۍ بَلاے مَژھ ژیٹنہِ۔ تیٚلہِ چھے پَتہٕ پانَے ژیٹٕنۍ۔ وَن، اگر ژےٚ چھُے منظوٗر تہٕ تیٚلہِ اَنَے بہٕ، اگر نہٕ تیٚلہِ اَنَے بہٕ کۄکَر پوٚتُے نہ، کَڑو تٔتھۍ زَڑٕ۔ اَہنہِ، یَتھ حض چھُ پٮ۪وان واریاہَن ہُنٛد سونٛچُن۔ یِمن شُرٮ۪ن ہُنٛد، غریٖبن ہُنٛد، مِسکیٖنن ہُنٛد پٮ۪وان سونٛچُن۔ اہنہِ وٕچھ، ییٚلہِ أسۍ کھٮ۪مو، تِم تہِ کھٮ۪ن۔ اَڑٮ۪ن چھُنہٕ کالچن آسان کِہیٖنۍ، اہنہِ تِہُنٛد چھُنہ پٮ۪وان سونٛچُن ساجہِ۔ ہتو غنی کھرِ، مےٚ ووٚن یا ژےٚ تِہُنٛد مہٕ سونٛچُے۔ وٕچھ، اگر ژٕ رۄپیَس 500 انہِ ہاکھ نہ سیُن، نیر بجایہِ ان ژٕ 250۔ مگر رۄپیَس 250 دِ تٔمِس تہِ، یِم بِچٲرۍ یَتھ گامَس منٛز سٲنِس چھِ غریٖب۔ اہن، یِہُنٛد تہِ چھُ تھاوُن خاص خیال۔ وٕچھ، آزو کٔرِتھ ژےٚ میانہِ گَوٕ کَتھ، آزو گوٚوُکھ ژٕ مےٚ پننہِ زُو کھۄتہٕ ٹوٹھ۔ یِہوٚے گٔے کَتھ کَرٕنۍ، یِہوٚے گوٚو اِنسانَس دٮ۪ماغ آسُن۔ اہن، أکِس بیٚیہِ سُنٛد چھُ پٮ۪وان سونٛچُن۔ چٲنۍ کَتھ تہِ چھِ پوٚز، أڑۍ چھِ تِتھۍ تہِ نہ، یِمَن نہٕ کالچَن چھُ آسان ہاکھ تہِ سیُن، تِہُنٛد چھُ پٮ۪وان سونٛچُن۔ اہن، پٮ۪ٹھٕ چھُنہ یَتھ پٮ۪وان زکوٰۃ تہِ دیُن۔ اہن، ژٕ کر کٲم، دِ ژٕ، اگر ژٕ 500 اَنہِ ہاکھ، بجایہِ اَن ژٕ 200، مگر یِہُنٛد تہِ تھٲیزِ خیال۔ بیٚیہِ کٔرۍزِ اَپٲری کٲم نہ، اَپٲری أنۍزِ ژۄچہِ وۄچہِ، سوٗجا ووٗجا أنۍزِ، پھیرینا ویرینا دَباوہوس کالچَن چایا وایا نہ۔ اہن، وۄنۍ ہے چھُ راتَس بِہُن ہُشارَے۔ ہتے اوہ ہاے ساجا، یِم غریٖبے چھِ پٮ۪وان ذہنسٕے منٛز تھاوٕنۍ۔ اہنہِ خۄدایے ہے پتہٕ پگاہ حساب۔ اگر ژےٚ غریٖب اوسُے ییٚتٮ۪ن، ژےٚ کیٛازِ نہٕ کھیٛاونوتھٮ۪ن؟ اگر ژےٚ پنُن اہل عیال کھیٛاونوتھٮ۪ن، چاونوتھٮ۪ن، یِہُنٛد کیٛازِ کوٚرُتھ نہٕ ژےٚ خاص خیال؟ اہنہِ اَمے موٗجوٗبے چھِسے ونان، اگر رۄپیہِ 10 بچنٕے نہ، یِہُنٛد تہِ، اگر یِم بِچٲرۍ، وۄنۍ چھا یِمن ضروٗری دۄد یَکھٕنۍ کھیٚنۍ؟ اہنہِ اگر ژھوٚٹ مازٕے کھٮ۪ن، سُہ تہِ ہے گوٚو یِہِنٛدِ خٲطرٕ واریاہ تہِ کینٛہہ۔ اَمے موٗجوٗبے چھِسے ونان، وَلَے بہٕ ہے گژھے تیٚلہِ اَپٲری نہ، بہٕ ہے دِمَے اورٕ یورٕ نظرہ، بہٕ ہے وٕچھے، اَکھ اَنَے بہٕ ژۄچہِ وۄچہِ، بیٚیہِ اَنَے بہٕ ماز تہِ۔ اگر مےٚ ٹھیٖک باسیووٕے، بہٕ ہے اَنَے تیٚلہِ دۄن ترٛٮ۪ن سُمبتھ گرن سُمبتھ ماز نہ، تیٚلہِ دِمو یِمن، چھِنہ أنٛدۍ پٔکۍ یِم ہمساے ییٚتٮ۪ن غریٖب اورٕ یورٕ نہ، تیٚلہِ دِمو پتہٕ یِمن تہِ۔ چھُنہ گژھان ٹھیٖک، أکہِ تٔمِس ریٚشن ہِنٛدِس چھِ بِچٲرِس ٲٹھ کورِ۔ اہنہِ کوٚت گژھِ سُہ؟ ہۄپٲرۍ چھُنہٕ ہٮ۪کان موٚزوٗرۍ تہِ کٔرِتھ۔ تٔمۍ سُنٛد چھُ سونٛچُن، بہٕ ہے گژھٕ تیٚلہِ تَپٲری تِہُنٛد تہِ۔ ہتو سلیمہ، اہنہِ وۄنۍ چھُ یتھ آز بوٚڑ دۄہ۔ وۄنۍ کٔرزِ کٲم نہ، وۄنۍ تٔرزِ پتہٕ افطار کٔرِتھ سون کُنتھٕے۔ اہنہِ تٔتی ہے بیٚہمو۔ وۄنۍ یِم مرد مرد گژھن نہ سٲری چٲنِس جانس خٲر ٲسِن شب کرنہِ۔ اہنہِ أسۍ روزو پتہٕ زنے ہوت تہٕ کھوژنٕے چھُ انسان۔ پتے کٔرزِ کٲم نہ، پتے تٔرزِ یِم شُرۍ وُرۍ ہٮ۪تھ سونُے، أتی کرو أسۍ تہِ شب۔ بیٚیہِ چھِ چٮ۪وان چایہِ کپا چایہِ کپا۔ بیٚیہِ کٔرٕتھ اَتہِ کٲم نہ، میتھِ دٲنیا دِژٕتھ نہ۔ مےٚ دوٚپ، أسۍ بناوو میتھ۔ سُہ سوزیٛاے مےٚ غنی کھۄر، مےٚ دَپیٛاوُس، اورَے أنۍ زِ ڈوٚمب ووٚمب، أسۍ کرو کٲم، أسۍ بناوو میتھ تہِ۔ تَلَے میتھِ دٲنیا أڑ دِ۔ أسۍ حظ چھِ تہٕ مگر کمٕے پہمتھ، مگر ژٕ تہِ دِیہَکھ أڑ ہنا نہ، اَتے نیرِہَس اَصٕل زَڈ۔ وۄنۍ کٔرۍ زِ ژٕ کٲمٕے، بیٚیہِ یِیٖزِ وۄنۍ افطار کٔرِتھ اوٗرۍ، أتی کھٮ۪مو پھِرِن ڈنٛگا وِرِن ڈنٛگا۔ اہنہِ آز حظ چھُ بوٚڑ دۄہ، بیٚیہِ پرو أتی نٮ۪ماز وَتہِ تہٕ شب تہِ کرو أتی۔ ہتے ساجا، کینٛہہ نہ چھُنہٕ پرواے۔ وَلَے، یہِ ژےٚ وۄنۍ ٹھیٖک باسی، تی کرو۔ نیرِ گٔے ژٕ، بہٕ ہے کرے کٲم، مےٚ ہے چھِ پانس کۄرمہٕ بناوُن، دۄد یَکھٕنۍ بناوٕنۍ، مےٚ ہے چھِ کۄکُر رَنُن۔ اہنہِ أمِس نۄشہِ چھُنہٕ اَسہِ اَمے دۄہ پٮ۪وان تاوَن۔ أمِس چھُنہٕ اَسہِ اَمے دۄہ آسان دود۔ مےٚ چھُنہٕ یِوان سمجھی۔ ییٖژاہ نہٕ یہِ ٹھیٖک چھُ روزان، تیٖژاہ چھُ یہِ آسان بٮ۪مار۔ سمجھی چھُنہٕ مےٚ یِوان گوٚو کیٛاہ أمِس، گٔے کیٛاہ أمِس دٔلیٖل۔ اہنہِ أتی چھُ آسان کمبر دود، أتی چھُ ڈِسکہٕ دود، أتی چھُ زنٛگہٕ دود، أتی کلہٕ دود۔ تۄہہِ واے جیڑٕ اوٚن نہٕ مےٚ تُلِتھ جیڑٕ۔ مےٚ چھُے سورُے کرنَے لٔسِیا بلاے۔ اہنہِ یپٲرۍ ووت افطار تہِ نزدیٖک۔ بہٕ چھَس دَپان وۄنۍ کیٛاہ کَرٕ؟ تُلہِ کینٛہہ نہ حظ چھُ پرواے، وَلَے بہٕ ہے سوزَے ژےٚ ییٚمِس أمسٕے مُسکان جانَس سۭتۍ میتھِ رَژھا نہ، سۄے اَنی، مےٚ ہے لَگہِ وۄنۍ تَتھ ٹایم ژھانٛڈنَس۔ مےٚ حظ چھُ یَپٲرۍ سیُن ویُن پرٛٮ۪تھ کینٛہہ حظ چھُ رَننَے۔ اَنہِ یَتھ چھِنہ پاورَس تہِ کَران أسۍ ڈاکھ، تھاونَے چھِس نہٕ تاونَس۔ ہَتَے تُلِو سلیٖمہ، ژٕ کیٛازِ ہے تَمبلان؟ کیٛاہ رووُے ژےٚ؟ تَمبلان نَے ٲسۍ زِ ژٕ۔ یہِ حظ چھُ آز بوٚڑ دۄہ۔ ژٕ چھَکھ پَتہٕ زیادَے تَمبلان۔ تۄہہِ خۄدایے کَرِ سورُے سَہلٕے۔ تُلِو تیٚلہِ ہے سوٗزِ لٔسۍ بَلاے أمِس مُسکان جانَس سۭتۍ۔ اَنہِ وَلہ یِہوٚے دِ تیٚلہِ۔ مےٚ تہِ نَے لَگہِ ٹایم۔ اَنہِ مےٚ وۄنۍ گوٚو غنی کھۄر سیُن اَننہِ۔ تٔمِس چھِ اَپٲری واریاہ واریاہ کامہِ نہ۔ سُہ اَنہِ ژیٖری پَہمَتھ۔ نَے اَدٕ وۄنۍ کُس ٹٮ۪نشَن چھُے ژےٚ؟ وَلَے خۄدایے کَرِ سورُے کینٛہہ سَہلٕے۔ اَہنہِ آز حظ چھِ رٕژ راتھ۔ آز حظ چھِ أمِس بیٚنہِ ہٕنٛز دادِ پیٚتٮ۪ن حظ چھِسے بہٕ واریاہ خۄش۔ آز حظ چھِ تِژھ راتَے، بہٕ نہ حظ چھِسے ژےٚ ہٮ۪کان ؤنتھٕے۔ خۄداے حظ چھُ کران گۄنہَن مغفرت، تِژھ حظ چھِ راتھ۔ اَہنہِ اگر منٛگ منٛگ کرہوس نہ، یہِ اِنسان منٛگٮ۪س تہِ حظ چھُس دِوان۔ تۄہہِ خۄداے حظ چھُ ٲخٕر کار خۄدایی آسان۔ اَہنہِ یہِ خۄداے کرِ تہِ نَے کرِ کانٛہہ۔ پَتہٕ چھِ دَپان یِم ہے پیٖر تہٕ ہُہ۔ تۄہہِ اوہے ساجا، تہِ حظ چھُ پوٚز، یہِ حظ چھِ اَصٕل راتھ، رٕژ راتھ، یَتھ حظ چھُ پٮ۪وان خۄدایَس منٛگہٕ منٛگ کَرٕنۍ، دِیو گۄنہَن کَرِ مغفرت۔ اَہنہِ أسۍ حظ چھِ گۄنہو سۭتۍ ؤلِتھ، اَسہِ چھا کَمٕے گۄناہ؟ سڑکہِ نیرو تہٕ گۄناہ، کَتھ کَرو تہٕ گۄناہ، اَہنہِ کینٛہہ کٲم کَرو تہٕ گۄناہ، أسۍ حظ چھِ گۄنہو سۭتۍ ؤلِتھ۔ اگر نہٕ یِم راستہٕ آسن نَے، اَسہِ نہ حظ چھِ باتھٕے کانٛہہ جہنمَس گژھنَس۔ اَہنہِ وۄنۍ حظ چھِ یِمَے یِم راتہٕ یِوان نہ، دِیو رۄب کَرِ مغفرت سانٮ۪ن گۄنہَن۔ تُلہِ تیٚلہِ وَلَے بہٕ ہے سوزَے أمِس مُسکان جانسٕے اَتہِ میٚژِ رَژھا نہ۔ بیٚیہِ ما چھُے کینٛہہ ضوٚرَتھ ووٚرَتھ؟ اگر چھُے تیٚلہِ ؤنۍ زِ پَتہٕ أمِس مُسکان جانَس تہٕ تیٚلہِ اَنی پَتہٕ یِہوٚے۔ سۄ چھَنہٕ نہ وٕنہِ سکوٗلٕے، یِیِن سۄ اورٕ، وَلہٕ پَتہٕ سوزَے تیٚلہِ بہٕ أمۍ سٕے اَتہِ۔ گژھِ نہ ٹھیٖک؟ ہَتَے اَوٕ ہَے سلیٖم، تُلہِ لٔسۍ بَلاے تہٕ بیٚیہِ لٔسۍ راتہٕ چھیٚپہِ۔ ژٕ ہَے کٔرۍ زِ کٲم، یُتھُے اِفتِیارَن بَتہٕ وَتہٕ کھیٚیِو نہ، چھٔلۍ زِ بانہٕ وانہٕ اَصٕل پٲٹھۍ۔ مۄکلٲوزِ سٲرٕے کٲم کٔرِتھ۔ تہٕ پَتہٕ ییٖزِ سون کُنَتھ، کَرو أتی شب وب۔ اَہنہِ ییٚلہِ یِم سٲری غنی کھۄر بیترِ، جمشید کھۄر بیترِ گژھن شب کَرنہِ۔ بہٕ حظ چھَس پَتہٕ آسان کُنی زٔنۍ لٔسے بَلاے گَرِ، بہٕ حظ چھَس پَتہٕ کھوژان۔ پَتہٕ ییٖزِ اوٚتُے نہ، اگر مُسکان جان وُسکان جان تہِ یِیہِ، ٹھیٖکھٕے گژھِ۔ ییٚتہِ تھٲیزِ ژٕ سٲرٕے کٲم کٔرِتھٕے، بیٚہمو پَتہٕ أتی۔ اَکھ کَرو شب تہِ أتی، بیٚیہِ کَرو کَتھ باتھ تہِ أتی۔ گژھِ نا ٹھیٖک؟ تہٕ تُل تیٚلہِ بہٕ نیرَے نہ۔ خبر ہُہ غنی کھۄر ما آسہِ آمُت، تیٚلہِ چھے پَتہٕ تٔمۍ سٕنٛز پَیی۔ سُہ چھُ پَتہٕ تیزان، ییٚلہِ تٔمِس غنی شِشتٕر رَگ چھِ کھَسان، سُہ چھُ پَتہٕ بانہٕ وانہٕ چھَکان۔ اَہَنہِ تٔمِس کَتہِ چھُ پَتہٕ پانَس تام روزُن؟ تَے تٔمۍ ووٚنُے مےٚ صُبحٲے، دوٚپُن، مےٚ تھٲیزِ آز تہِ پالک رٔنِتھ۔ مےٚ چھے تٔمِس آز تہِ رَنٕنۍ لٔسے بَلاے پالک۔